آپ دیکھیے پوری وادی میں کتنے ایسے سکولز، یہ ہم نے بار بار، اَسہِ کۭتیٛاہ کٔڑۍ ییٚتہِ جلوٗس، اَسہِ کوٗتاہ ووٚن ییٚتہِ، ییٚتہِ چھِ میلنسن، ییٚتہِ چھِ فلٲنۍ سکوٗل، اَتہِ ہسا چھِ کرسچینٹی ہیٚچھناوان۔ یہ کہا نا ہم نے، مگر بتائیے کتنے سکول ہم نے ایسے ڈیولپ کیے جہاں واقعی اسلام کی تربیت ہو رہی ہے؟ بتائیے کتنے اسلامی سکول ہم نے قائم کیے؟ اہن حظ، تُہۍ ؤنِو، کٲنٛسہِ چھِ امام شافعی رحمہ اللہ کران بیان، تُہۍ چھِو کٲنٛسہِ وَنان شراب چھُ حرام، تُہۍ چھِو کٲنٛسہِ وَنان ڈرگس یِم چھِ غلط، تُہۍ چھِو کٲنٛسہِ وَنان بینکُک سوٗد چھِ غلط۔ دۄہ کھۄتہٕ دۄہ چھا بڑان رُجحان کِنہٕ کم گژھان؟ کیٛازِ؟ سوچنے کی بات ہے نا، ہم تو، أسۍ چھِ ممبرن پٮ۪ٹھ پران۔ تۄہہِ آسہِ نہٕ کانٛہہ وٕچھمُت مغربُک عیٖسٲے یِوان، یہِ کھسان ممبرس پٮ۪ٹھ، پتہٕ دپان عیٖسٲیت چھُ یِتھ پٲٹھۍ۔ کبھی دیکھا؟ نہیں دیکھا نا۔ اور دوسری بات، یہ ممکن ہے آپ حیران ہو جائیں گے، آپ نے کسی سکھ کو بھیک مانگتے ہوئے دیکھا؟ تۄہہِ چھُو سِکھ زانٛہہ وٕچھمُت بیٚچھان؟ کبھی دیکھا؟ میں نے نہیں دیکھا ہے۔ اگر کانٛہہ گوٲہی دی، اَسہِ حظ چھُ وٕچھمُت سِکھ کُنہِ جایہِ بیٚچھان، کیوں نہیں؟ کیٛاہ سِکَن منٛز چھِنہ غریٖب کینٛہہ؟ ان میں غریب نہیں ہے؟ ہر کُنہِ کمیونٹی منٛز چھِ آسان ڈاوُن ٹروڈن، ہر کُنہِ کمیونٹی منٛز چھِ آسان غریٖب۔ سِکھ کیٛازِ نہٕ بیٚچھان؟ ذرا بتائے، یہ سوچنے کی بات ہے۔ مُسلمان لٔبِکھ تُہۍ پرٛٮ۪تھ کُنہِ چوراہَس پٮ۪ٹھ۔ مٔشیٖد چھُنہٕ بَناوان اَژنُے، نہ چھِ بَنان نیرنُے۔ اَتہِ چھِ آسان یَپٲرۍ تہِ ژور پانٛژھ زَنہِ، یَپٲرۍ تہِ ژور۔ اَسہِ تھٲیِو اَکہِ دۄہ تِمَن روٗل، اَسہِ دَپیوکھ محرم أنۍزیون سۭتۍ۔ تہٕ تِمو گالے أسی، اَتہِ چھَنہٕ کَتھٕے محرم اَنان سۭتۍ۔ سوال چھُ، سِکھ کیٛازِ چھُنہٕ بیٚچھان؟ کیونکہ سکھوں کی ایسی کوآرڈینیشن ہے، ییٚلہِ یِمَن کانٛہہ بَچہِ نہٕ، یہِ چھُ بیٚچھان، گۄڈٕ کَرنَس پوزار دِنَس گۄڈٕ۔ ژےٚ کٔمۍ ووٚنُے بیٚچھُن؟ ژٕ یی زِ پھلٲنۍ یَتھ منٛز جو ان کے اپنے چرچز وغیرہ ہے، ژٕ یی زِ تور مندرَس منٛز، أسۍ دِمو ژےٚ یہِ۔ اور ان کی زبردست کوآرڈینیشن۔ دیکھیے آپ مسلمانوں کا حال، ہر جگہ پہ یہی شکوے بھی انہی کے ہیں، بھیک بھی یہی مانگتے ہیں، گلے بھی انہی کے ہیں، پوزار تہِ چھِ اَسے، لیکن کر کیا رہے ہیں؟ گوٚو یُس یہِ آیڈیالوجیکل وار چھُ نا، دیکھیے اب یہ خطرناک بھی ہے۔ اوٚتام کوٚر اَسہِ کَتھ ییٚتہِ دُشمَن سٕنٛز۔ ژےٚ اگر برونٛٹھ کَنہِ چھُے کانٛہہ دُشمَن، آپ الرٹ ہو جاتے ہیں۔ اللہ بچٲیِن، وُنہِ یی شیر یوٚتَتھ۔ کیا کریں گے آپ لوگ؟ اسی طرح اطمینان سے بیٹھیں گے؟ تُہۍ کٔرِو نا ڈِفٮ۪نس کرنٕچ کوٗشِش، کیونکہ آپ کے سامنے دشمن ہے۔ أمِس کٔرِو تُہۍ کوٗشِش حتی الامکان أمِس نِش بچنٕچ۔ اگر پوٗشوُس، تیٚلہِ گٔے أمِس سۭتۍ جنگ۔ ییٚلہِ نہٕ پوٗشوُس، تیٚلہِ گوٚو ژَلُن۔ یہی کریں گے نا ہم۔ مگر آپ کے پاس دشمن ہے، لیکن آپ کو شعور بھی نہیں ہے کہ یہ میرا دشمن ہے۔ شعور بھی نہیں ہے۔ خودکشی کرٕنۍ چھِ حلال کِنہٕ حرام؟ اتھ منٛز ما کٲنٛسہِ اختلاف؟ خودکشی کرٕنۍ چھِ حلال کِنہٕ حرام؟ آپ نے یہ سٹیٹمنٹ سنا ہوگا، عاشق مرتے نہیں ہے، زندہ ہوتے ہیں۔ کرتا کیا ہے وہ؟ خودکشی کرتا ہے، سُہ چھُ سیوسائیڈ کران، لیکن پھر فخر سے کہتا ہے کہ عاشق مرتا نہیں، وہ زندہ ہوتا ہے۔ کیٛازِ؟ یہ ہے یہاں پہ۔ کاش کہ فرعون کو کالج کی نہ سوجھی، یوں بچوں کے قتل سے وہ بدنام نہ ہوتا۔ سُہ گوٚو پوٗرٕ تاریٖخس اندر بدنام۔ تٔمۍ ووٚن، ہے، یِم بچہِ زین، موسیٰ علیہ السلام زیٚیہِ، یہِ کٔرِوُن قتل۔ بہرحال، یہ روایت ثابت ہے یا نہیں ہے، اس وقت اَسہِ چھُنہٕ وٕنکیٚنَس تَتھ سۭتۍ، لیکن فی الحال تاریخی روایت ہے۔ مگر یہ چیز کہ اگر فرعونن کالج آسہِ ہا بناوُن، جو اس کا مشن تھا، وہ فلفل ہو جاتا، بیٚیہِ گژھِ ہا نہٕ بدنام تاریخس منٛز، کیونکہ ہمارے کالج میں یہی کچھ ہو رہا ہے۔ کیونکہ ایک شعر ہم نے یہ بھی بتایا نا کہ ہمیں توقع تھی کہ تعلیم لائے گی فراغت، یعنی پراسپیرس سوسائٹی، خوشحال زندگی، لیکن وہاں سے الحاد ساتھ آیا۔ آج ہمارے نوجوان یِم کالجن منٛز چھِ گژھان، یونیورسٹین منٛز چھِ گژھان، تو وہ واپس آ کر آپ ہی کو کہتے، یہ کیا؟ یہ کُس ڈریس ہے؟ اللہ تعالیٰ بچٲیِن، ہم کو کہتے، دپان ہے، یِم ہسا چھِ گُجِرۍ، اللہ تعالیٰ بچٲیِن۔ یعنی کمپیئر کرتا ہے کہ جو بالکل ڈاؤن ٹروڈن طبقہ ہمارے یہاں گنا جاتا ہے، پتہٕ چھِ دِوان طعنہٕ یہِ۔ آپ بچوں کو، ییٚلہِ تُہۍ چھِو پردٕ کران، تۄہہِ کیٛاہ چھِ ونان؟ ژِنہِ بُہٕرۍ، بجلی کوٗٹ، اسی طرح کے طعنے۔ بلکہ گھر میں آپ دیکھیے کتنا آپ کو گھر میں سٹرگل کرنا پڑ رہا ہے اس برقعے کے لیے، اس پردے کے لیے، اس جلباب کے لیے۔ بہت کم ایسے پیرنٹ جو آپ کو اپریشیٹ کرتے ہیں۔ اَسہِ چھِ واریاہ لٔڑکہٕ دَپان، اَسہِ حظ وَنان وۄنۍ گَرِکی ہے، یہِ ژھٕنۍ زِہو کٲنٛسہِ، تۄہہِ چھُو یہِ عجیٖب شکلا چھو گٔمٕژ۔ یہِ چھُ یہِ معاملہ، یہی تو آیڈیالوجیکل وار ہے۔ اور چاہے نہ چاہے، شعوری غیر شعوری، أسۍ چھِ سٲری اَمِکۍ مُتٲثِر، ییٚتہِ انفلوئنس ہو گئے۔ لہٰذا ہم اس کو پڑھیں گے۔ تو سب سے پہلے ڈیفینیشن، تِکیٛازِ کُنہِ تہِ سبجیکٹٕچ یۄس تَمِچ تعریٖف چھِ آسان، یہِ چھِ آسان اہم۔ اگر نہٕ اَسہِ تعریٖف فِکرِ تَرِ، سبجیکٹ یی نہٕ سمجھ۔ کیونکہ ہم نے یہاں پہ اس سے پہلے ایک جنگ کا ذکر کیا، اس کو ہم عربی لفظ میں کہتے ہیں غزو العسکری، جو ہتھیاروں کے ساتھ لڑا جاتا ہے، جہاں سوفسٹیکیٹڈ ویپنز ہوتے ہیں، جہاں ایٹمک ہتھیار ہوتے ہیں، اور دوسرا ہوتا ہے غزو عسکری۔ غزو عسکری پہلا اور دوسرا ہے غزو الفکری۔ یہاں آئیڈیاز کے ساتھ جنگ ہوتا ہے۔ یہاں بظاہر کوئی توپ، کوئی گرینیڈ، کوئی گولی نہیں چلتی ہے۔ اور بیٚیہِ وٕچھِو، یِہوٚے چھُ زیادٕ خطرناک، یہِ چھُ مہلک۔ کیونکہ وہ جو جنگ ہے نا، آپ دشمن کو پہچانتے ہیں، تۄہہِ چھِ پَیی دُشمَن چھُ یہِ، تو آپ اپنا دفاع کریں گے، یہاں آپ کو دشمن کا بھی پتہ نہیں۔ تۄہہِ چھَنہٕ پَیی بُتھِ کُس چھُ دُشمَن، تۄہہِ سۭتۍ کیٛاہ چھُ یِوان کرنہٕ، اَسہِ سۭتۍ کیٛاہ چھُ یِوان کرنہٕ۔ اور دوسری بات، جو غزوہ عسکری ہے نا، وہاں پہ عمارتوں پر حملے ہوتے ہیں، جیسے ہم دیکھتے ہیں، وہاں پر جسموں پر حملے ہوتے ہیں، وہاں پر فزیکل چیزوں پہ حملے ہوتے ہیں۔ یہاں ایبسٹریکٹ، یہاں ذہنوں پر وار کیا جاتا ہے، یہاں قلوب، یہاں اذہان، یہاں فکر تبدیل کی جاتی ہے۔ ییٚتٮ۪ن ترٛووہوس یہِ بدل، یہِ چھِ وَنان بدل لینگویج۔ بظاہر آسہِ أمِس داڑھی، جیسے ہمارے اس عزیز نے کہا، بظاہر آسہِ أمِس برقعہٕ، لیکن لینگویج یورپ کی ہوگی، کلچر یورپ کا ہوگا۔ باقی ساری ٹیسٹز اینڈ پریفرنسز جو انہوں نے وہ مقصد رکھا اس انگلش میڈیم میں، یہی ہوگا کہ آپ کلر میں رہیں گے Indian, but in taste and preferences you will be European، آپ برٹش رہیں گے۔ یہی ہو رہا ہے۔ تو اسی لیے تعریف بہت اہم ہے۔ اتھ چھِ مختلف تعریفات۔ ایک آسان تعریف میں آپ کو بتاؤں، یہ ہے حول، جو علماء نے کی ہے۔ الغزو، یہ جنگ ہے، یہ بھی جنگ ہے، اس کو بھی ہم وار کہیں گے، کیونکہ جو فکر کے ساتھ بھی لڑا جاتا ہے، یہ بھی جنگ ہے نا۔ لیکن بالوسائل الغیر العسکریہ، یہ ہتھیاروں کے ساتھ نہیں لڑی جاتی۔ بات سمجھ میں آئی؟ گوٚو غزو فکری گوٚو سُہ جنگ یُس نہٕ ہتھیارو سۭتۍ یی لڑنہٕ، جو فکر کے ساتھ لڑی جاتی ہے، جو آئیڈیاز کے ساتھ لڑا جاتا ہے، جو آئیڈیالوجی کے ساتھ لڑا جاتا ہے، یہ اس طرح کا غزو ہے۔ دوسری تعریف ہے ہوا، یہ ایسا جنگ ہے، اسلوب الجدید، ایک نئے طرز میں، ایک نئے طرز میں۔ آپ کو پیپسی کی بوتل میں شراب دیں گے، نام رکھیں گے پیپسی، جیسے اللہ کے رسول علیہ السلام نے کہا، شراب پی جائے گی یا لوگ شراب پیئیں گے، لیکن نام کچھ اور، وہ نام نہیں بتاؤں گا میں۔ آز کیٛاہ چھِ لُکھ وَنان شرابَس، أفیٖنَس، ڈرگسَس، اور اس کو جواز تک دیتے ہیں، کہتے ہیں کہ یہ چھُ جٲیِز۔ یہ ہے ہوا اسلوب، یہ ایسا میتھڈ ہے، ایسا طریقہ ہے، جدید، نیا، کیونکہ اس سے پہلے اس طرح کا پوری اسٹریٹجی کے ساتھ ایسا جنگ نہیں ہوتا تھا۔ للغزو ضد المسلمین، اور زیادہ تر یہ کن کے خلاف لڑا جاتا ہے؟ میں نے اس سے پہلے بھی بتایا، اَسہِ چھِ ژور دشمن، یہود، نصارہ، مشرکین اور جو یہ شیوعیہ ہے، شیوعیہ جو کمیونسٹ، ایتھیسٹ، لبرلسٹ، سیکولرسٹ، فیمنسٹ، یہ ازم والے سارے آپ اس میں لائیں گے۔ یہ سارے ہمارے خلاف لڑ رہے ہیں۔ بہٕ وَنو تۄہہِ ییٚتٮ۪تھ اَکھ نۄقطہٕ گۄڈٕ، برونٛٹھ کُن پَکنہٕ برونٛٹھ۔ میں ایتھیزم میں بھی یہ پڑھا رہا تھا۔ نفر اکھ چھُ فیمنسٹ۔ فیمنسٹ آپ سمجھ رہے ہیں نا؟ فیمنسٹ کیٛاہ گوٚو؟ کیٛاہ گوٚو فیمنسٹ کٔمِس وَنو؟ یُس زَنٮ۪ن ہٕنٛدٮ۪ن حقوٗقن ہٕنٛدِس بارس منٛز چھُ آسان وَنان۔ غلط چھا کینٛہہ؟ ہے، غلط ما چھُ؟ زَنٮ۪ن چھِنا حقوٗق، مردنٕے یوت چھا؟ اسلام چھُ دِوان دۄشوٕنی حقوٗق۔ مگر وٕچھِو، أمِس چھِ بٲطِل پٔتۍ کِنۍ آسان افکار۔ یہِ چھُ دَپان، یہِ زٔنۍ کٔرِوُن پرلل تُہۍ مردس۔ یِتھ پٲٹھۍ مردس چھُ حق طلاقُک، زَنہِ تہِ گژھِ آسُن حق طلاقُک۔ یِتھ پٲٹھۍ مرد ترٛایہِ زَنہِ چپاتھ، زٔنۍ تہِ گژھِ ترٛاوٕنۍ واپس چپاتھ۔ نیوٹنُن تھٲڈ لا۔ بات سمجھ میں آئی؟ فیمنسٹ چھِ یی وَنان، شولڈر ٹُو شولڈر پَکنٲوُن۔ بلکہِ أمِس دِتُکھ نعرٕ، دوٚپُکھ، "Don't make tea or coffee, but make policy." ژٕ چھَکھ نہٕ آمٕژ چاے کَرنہِ، ژٕ چھَکھ نہٕ آمٕژ بانہٕ چھَلنہِ تہٕ بیٚیہِ بَتہٕ رَننہِ، ژٕ چھَکھ آمٕژ پالسی میکر۔ اور آج آپ دیکھ رہے ہیں، شولڈر ٹُو شولڈر چل رہی ہے۔ بلکہِ وۄنۍ پیوٚو نوٚو اَکھ طرز، نوٚو اَکھ ٹٔرٕم، ؤرکِنٛگ ووٗمٮ۪نٕز، ؤرکِنٛگ ووٗمٮ۪نٕز۔ اچھا، فیمنسٹ اَکھ چھُ، أمۍ چھُ لیوٚکھمُت رِسالہٕ۔ یہِ چھُ رِسالَس منٛز وکالت کران زنانن ہٕنٛدٮ۪ن حقوٗقن ہُنٛد۔ ٹھیٖک؟ کٔرِن وۄنۍ وکالت۔ أمۍ ییٚلہِ وکالت کٔر، أتھۍ منٛز آو مسلہٕ أمِس۔ مسلہٕ چھُ کیٛاہ، مرد ہیٚکیٛاہ، اگر یِمن اختلاف گژھِ یا خاتوٗن أمِس اندر یی نشوٗز، جیسے قرآن کہتا ہے کہ ییٚلہِ نشوٗز یی أکِس نافرمان بنہِ اکھ گرٕ واجِنۍ، مردس چھُ اجازت، یہِ کرِ کینٛہہ سٹریٹجیز اختیار۔ پہلی سٹریٹجی یہ ہے کہ وہ زبان سے اس کو نصیحت کرے۔ اگر نہٕ یہِ سٹریٹجی کارگر گٔے، پھر یہ اپنا بستر علیحدہ کرے، بائیکاٹ کرے۔ کتھو سۭتۍ بائیکاٹ، بستر علیحدہ۔ اگر نہٕ یہِ سٹریٹجی تہِ کامیاب گٔے، پھر یہ ہلکی مار۔ قرآن کہتا ہے، "وَاضْرِبُوهُنَّ"، لیکن ضربًا غیر مبرح، ایسا زخم یا ایسی مار جسے کوئی زخم نہ لگے۔ یتھ أسۍ ونان چھِ، یِتھ پٲٹھۍ أسۍ بچس چھِ لایان، أسۍ چھِ أمِس ژکھر کڑان، ہے نہ، اَسہِ چھُ أمِس ژکھر سٲرٕے کڑٕنۍ، نہ، أسۍ دپان یہِ گژھِ تادیٖب گژھُن أمِس، ادب گژھُن أمِس، یہِ گژھِ نہٕ غلط کٲم کرُن۔ یِتھے پٲٹھۍ چھُ مردس اجازت، یہِ ہیٚکہِ پننِس گرٕ بٲژس وقتی طور، تتھ تہِ چھِ ترٛیٚیِم سٹریٹجی، گۄڈٕنیتھٕے نہٕ ادبہٕ خٲطرٕ، یعنی یہِ گژھِ بیٚیہِ یِنۍ پننِس ٹریکس پٮ۪ٹھ، ہلکی مار دے سکتے ہیں۔ اب اس کے سامنے یہ مسئلہ آ گیا۔ أمِس دوٚپُکھ، وۄنۍ کیٛاہ کَرَکھ ییٚتہِ؟ قرآن چھُ وَنان، "وَاضْرِبُوهُنَّ"، تُہۍ ہیٚکِو پنٛنٮ۪ن گَرٕ بٲژَن لٲیِتھ تہِ، ہلکہٕ مار، یُس زَن اصوٗل چھُ اَسہِ۔ اس نے کہا، آپ نے اس کا غلط ترجمہ کیا۔ اصل میں ہے، ضرب یضرب جو ہے نا، اس کا ایک معنی ہے چلنا پھرنا، آپ چلو پھرو، کیونکہ قرآن میں ہے، "فاضربوا فی الارض"۔ اَتھ وَنہِ نہٕ کٕہٕنۍ زٔمیٖنَس لٲیِو۔ ژٕ کُس بے سایکل یُس دَپہِ زٔمیٖنَس لٲیِو، اَتھ گژھِ اَتٮ۪تھ معنی فاضربوہ فی الارض، زٔمیٖن میں چلو۔ اَمیُک مطلب، دوٚپُس، اَمیُک مطلب کیٛاہ گوٚو؟ دوٚپمَس، ییٚتٮ۪تھ یُس رۄبَن ووٚن نا فاضربوہن، اَمیُک مطلب گوٚو تُہۍ کٔرِو یہِ خانٛدارِنۍ پانہٕ نِش دوٗر، بالفاظ دیگر سۄ سوٗزِوُن مالیُن۔ اب یہ کس کی تحریف اس نے کی؟ قرآن کی۔ اور یہ ہمارا مسلم ہے، ہمارا مولوی صاحب ہے، ہمارا ماڈرنسٹ طبقہ ہے، یہی ممبر پہ یہی وعظ کہتا ہے۔ مردس چھُنہٕ وۄنۍ اجازت اضرب کرنس، تِکیازِ یہِ معنی گوٚو پٔکِو ٹھٔہرِو، یعنی اَمیُک مطلب گوٚو یہِ سوٗزِوُن مالیُن۔ قرآن کی بھی اب تحریف کر دی۔ اتنا خطرناک وار، اتنا خطرناک وار۔ یو گوٚو سیدہ عائشہ سۭتۍ مسلہٕ رضی اللہ تعالیٰ عنہا۔ کہاں سے ملا ان کو یہ مٹیریل؟ کہا گیا کہ 6 ؤرِش بچی سۭتۍ، جیسے وٕچھ اس طرح یہ پیش کرتے ہیں، ایموشنل ہمیں کرتے ہیں۔ 6 ؤرِش بچی سۭتۍ چھُو تُہۍ وَنان نکاح کوٚر پیغمبر صٲبن صلی اللہ علیہ وسلم۔ 9 ؤرِش گوٚو، تُہۍ وٕچھِو ییٚتہِ چھِ آسان 6 ؤرِش، أمِس چھِ آسان بوتل سۭتۍ۔ تُہۍ کیٛاہ وَنان 6 ؤرِش بچی سۭتۍ گژھِ نکاح؟ پَتہٕ گژھِ 9 ؤرِش سۭتۍ، یہِ کَتہِ آسہِ ہا تَمہِ خٲطرٕ تیار؟ نہ فزیکلی، نہ باقٕے، یُس اللہ تعالیٰ ہن چھُ نکاحس مقصد تھوٚومُت۔ اب دیکھیے کتنے مسلمان اس میں۔ اور پھر ایک ماڈرنسٹ طبقے کا ایک عالم، ایک سکالر، ریڈی میڈ سکالر، سُہ چھُ وَنان، دَپان چھُ اصل ہسا اوس یہِ 16۔ عربی پٲٹھۍ چھِ وَنان 16 16۔ یہِ ہسا گوٚو کَتٮ۪تھ تام رابِس مِس، أمِس پیوٚو عشر ؤتھۍ، أمۍ کیٛاہ تھوٚو ناو؟ 16۔ لہذا ہسا چھِ یہِ 6 ؤرِش۔ تَوَے ہسا آو 6، نَتہٕ ہسا چھِ یہِ 16 ؤرِش ٲسمٕژ۔ اور یُس یہِ 19 چھُ، یہِ چھِ 19۔ اَتٮ۪ن ہسا پیوٚو کَتٮ۪تھ تام عشر ؤسۍ، یہِ بَنیو 9، یہِ بَنیو 9۔ اتنی تحریف کرتے ہیں اب قرآن کی۔ یہ چھُ سون طبقہٕ، مولوی طبقہٕ۔ اور یہی وعظ، یہی درس وہ اپنے عوام کو دیتے ہیں۔ لہٰذا یہ موضوع بہت ہی اہم ہے، بہت ہی اہم ہے۔ میں سمجھتا ہوں کہ یہ موضوع چھُنہٕ چھیڑانٕے کانٛہہ۔ اور اس موضوع کا مقصد کیا ہے؟ آپ کسی قوم کو ذہنی اور شعوری طور پر مردہ بناؤ، آپ مردہ بناؤ اس کو۔ ییٚلہِ وۄنۍ یہِ وٕچھِو، چِپ ییٚلہِ ییٚتٮ۪تھ بدلیو نا، ریموٹ کنٹرول چھُ تۄہہِ اَتھِ، یہِ تۄہہِ خۄش گژھِ تہِ ہیٚکِو وٕچھِتھ یَتھ۔ جیسے ابھی ہم نے، مےٚ چھِ ویٖڈیو پانٛژھ ٲٹھ تھٲیمٕتۍ، پنٛنِس برادرَس ووٚنمُت، لاگ سا پھلٲنۍ ویٖڈیو، ریموٹ کنٹرول کٔمِس اَتھِ اوس؟ اَسہِ اَتھِ۔ یِتھَے پٲٹھۍ چھُ یہِ چِپ چھُ بدل کَتٮ۪تھ تام، بدل کَتٮ۪ن تام۔ تَتٮ۪ن چھِ ریموٹ دَبان، أسۍ چھِ تَمے حِساب پَکان۔ اپنی کوئی مرضی ہماری نہیں ہے، اپنی مرضی نہیں ہے۔ ییٚتہِ چھِ حکوٗمت تہِ یِہِنٛدِس اَتھ ریموٹ کنٹرولَس پٮ۪ٹھ، جیسے آپ نے پاکستان میں دیکھا ہوگا، دیکھا ہوگا۔ اسی طرح سے ہر ایک چیز، اکنامکس، سیاست، تعلیم، ہر ایک چیز ہمارے کنٹرول سے باہر ہے۔ أسۍ چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ We are mere spectators. أسۍ چھِ بس خاموشی تماشائی، ہم خاموشی سے یہ ساری چیزیں دیکھ رہے ہیں۔ لہٰذا یہ موضوع ہمارے لیے اہم ہے۔ البتہ مقصد کیا ہے ہمارا اس سے؟ مےٚ کیٛازِ چھُ یہِ پرناوُن تۄہہِ؟ اہن حظ، أسۍ کیٛازِ پرو یہِ؟ زٕ مقصد۔ نمبر أکِس پٮ۪ٹھ، اَسہِ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ یِوان یہِ جنگ ژونہٕ؟ اور ہم کیا کریں گے پھر؟ ییٚلہِ اَسہِ شعوٗر گژھِ نا، یِتھ پٲٹھۍ چھِ پرابلم۔ وٕچھ حظ، ییٚلہِ کانٛہہ نفر آو، یہِ گوٚو ڈاکٹرس نِش، أمۍ ووٚن، ڈاکٹر صٲبن ووٚن أمِس، کیٛاہ دٔلیٖل؟ اس ایگزامپل کو آپ سمجھ لیجیے۔ بٮ۪مار چھُ، یہِ چھُ گژھان ڈاکٹرس نِش، کِنہٕ اورٕ چھُ گژھان ڈاکٹرس نِش؟ بٮ۪مارٕے گژھِ۔ یہِ بیوٗٹھ ڈاکٹر صٲبنہِ کُرسی پٮ۪ٹھ، أمِس چھُ وَنان، ڈاکٹر صٲب، کیٛاہ دٔلیٖل؟ یہِ چھُس واپس دَپان، ژٕ ہا چھُکھ ڈاکٹر، وَن مےٚ کیٛاہ دٔلیٖل۔ بس سمجھ میں آئی؟ یہِ چھُ ڈاکٹرسٕے وَنان، ژٕ چھُکھ ڈاکٹر، ژٕ وَن مےٚ کیٛاہ دٔلیٖل۔ پانہٕ چھُنہٕ وَنان، أمِس کیٛاہ وَنہِ ڈاکٹر؟ یہِ نیوٗن ریناواری مٮ۪نٹل ہسپتال۔ یہِ چھُنہ، یہِ چھُ توٗرۍ نیُن تیٚلہِ۔ یہی ہمارے ساتھ ہو رہا ہے۔ اَسہِ چھَنہٕ پَیی أسۍ چھِ بٮ۪مار، علاج کَتہِ کَروس؟ ییٚلہِ نہٕ یہِ شعوٗرٕے اوس أسۍ چھِ بٮ۪مار، علاج کِتھ پٲٹھۍ کَروس؟ گوٚو، ییٚلہِ اَسہِ یہِ شعوٗر پٲدٕ گژھِ أسۍ چھِ بٮ۪مار، تیٚلہِ کَرو علاج۔ ییٚلہِ نہٕ شعوٗر گژھِ أسۍ چھِ بٮ۪مار، تیٚلہِ کَرو نہٕ علاج۔ گوٚو، غزو فکری پرناونُک مقصد گۄڈٕنیُک چیٖز پَنُن دِفاع۔ أسۍ کَرو گۄڈٕ علاج۔ تَمہِ پَتہٕ کِتھ پٲٹھۍ کَرو أسۍ مُقابلہٕ؟ اَسہِ چھِنہٕ یِم سکوٗلٕز۔ اب یہاں چاہو نہ چاہو، یہاں پہ آپ ایک کیریکولم ہے۔ یہاں آپ نے ٹام پیٹر پڑھانا، یہاں آپ نے ایتھیزم، یہاں آپ نے ایولیوشن، ڈارون کا ایولیوشن پڑھانا ہے۔ اب آپ کیا کریں گے؟ کس طرح سے اس کو پڑھائیں گے؟ وہ ہم اس میں انشاءاللہ سکھائیں گے۔ یا بازرس منٛز کِتھ پٲٹھۍ کرو أسۍ اَمہِ چیٖزُک اور گرو کے ساتھ، فخر کے ساتھ ہم کہنے چاہیے کہ أسۍ چھِ مسلمان، we are Muslims. اَسہِ گژھِ نہٕ پَنُن پان گژھُن ڈِسگریس، یا اَسہِ گژھِ نہٕ پَنُن پان باسُن کمتر یا انفیریئر کمپلیکسٹی ہو جائے۔ أسۍ کیٛازِ وَنو أسۍ چھِ مسلمان؟ آج بہتوں کو یہ لگتا ہے کہ بینگ اے مسلم آسُن، یہِ چھِ میانہِ خٲطرٕ یہِ ڈِسگریس ہِش، یہِ چھِ میانہِ خٲطرٕ یہِ عجیٖب معاملہٕ ہیوٗ۔ نہیں، یہ نہیں ہونا چاہیے۔ اور اس کے ساتھ ساتھ یہ جو موضوع ہے، یعنی علم، اوٚتام ٲسۍ أسۍ پران غزو فکری، کس کو ہم کہیں گے؟ اب یہ علم ہے کیا؟ جو ہم انشاءاللہ، جو آپ کو نوٹ بھی دیا جائے گا اور دیگر یہ ساری چیزیں دی جائے گی، یہ علم چھُ کیا ایکچولی؟ اور علمس منٛز کیٛاہ پرو أسۍ؟ اس میں ہم سب سے بڑی چیز، جو ہمارا حریف ہے، حریف آپ سمجھتے ہیں؟ حریف، حلیف اور حریف، یہ عرب شاعری میں استعمال ہوتے ہیں۔ حریف گوٚو دشمن، حلیف گوٚو یُس اَسہِ سٲتھی آسہِ، ییٚمِس سۭتۍ اَسہِ کانٛہہ ایگریمنٹ آسہِ۔ حریف دشمن کو کہتے ہیں۔ یہ جو ہمارا حریف ہے نا، اس کی جو فکری اور نظریاتی یلغار ہے اور ان کے طریقہ کار ہے، ہم منصوبہ بندی کر کے اس کا دفاع کریں گے۔ أسۍ کِتھ پٲٹھۍ بچو یہِ؟ أسۍ کِتھ پٲٹھۍ کرو پنُن دفاع؟ أہنٛدِس اتھ فکری وارس، أہنٛدِس اتھ ذہنی وارس، یہِ کِتھ پٲٹھۍ رُکاوو أسۍ؟ اور اَسہِ کم طریٖقہٕ تہٕ اسالیٖب چھِ اختیار کرٕنۍ تاکہِ أسۍ رُکو اَمہِ نِش اور أسۍ دِمو أمِس مؤثر جواب، یُس یورٕ تہِ اَسہِ انفلوئنس کران۔ جیسے میں نے ایک چھوٹی سی ایگزامپل آپ کے سامنے رکھی۔ اَسہِ چھُ شکوٕ شکایت ہے سانٮ۪ن سکوٗلن منٛز چھِ بچہِ بگڑان کِنہٕ سُدھران؟ آز چھِ بگڑان۔ اور اکثر جو بڑے بڑے سکول ہیں جہاں 1 لاکھ، 1.5 لاکھ، 2 لاکھ ایڈمیشن ہے، أسۍ چھِ آسان پیاران أسی مسلمان، اَسہِ کر میلہِ اَتہِ ایڈمیشن؟ بلکہِ أسۍ چھِ رشوت تہِ دِوان، باقٕے چیٖز تہِ بوگس طریٖقے سے ہم، أسۍ چھِ دَپان اَتہِ گژھِ سٲنِس بچس گژھُن ایڈمیشن۔ ٹھیٖک، پھر یہی لوگ شکایت کرتے ہیں، اَتہِ حظ چھِ یِمن کرسچینٹی یِوان ہیٚچھناونہٕ۔ امام شافعی کا قول رہ گیا تھا ذہن میں، یہ گیا اوجھل۔ امام شافعی رحمہ اللہ کہتے ہیں، ییٚلہِ تُہۍ لُکن ؤنِو نا یہ چیٖز چھُ حرام، لیکن آپ کے پاس آلٹرنیٹو، کوئی آپ کی بات نہیں مانے گا۔ ژٕ وَن آز خلقن بینکُک سوٗد چھُنہٕ جٲیِز، بینکس سۭتۍ وابستگی چھُ یہِ معاملہٕ، آپ دیکھیں گے دن بدن زیادہ سے زیادہ ان سے وابستہ ہو رہے ہیں۔ کچھ کی تو کمپلشنز ہے، کچھ کی تو مجبوریاں ہے، لیکن اکثر لوگ اس کی طرح زیادہ جاتے ہیں۔ وجہ ہمارے پاس آلٹرنیٹو۔ مجھے دکھا یہاں کشمیر میں، بلکہ پورے آپ دنیا میں دکھاؤ، کہیں پہ ایک آئیڈیل اسلامک بینکنگ ہو۔ مگر تقریر کرو أسۍ خطرناک گھنٹس، 2 گھنٹن اسلامی بینکٕکۍ اصوٗل وہ، لیکن پریکٹیکلی ہمارے پاس کچھ نہیں ہے۔ دنیا آج پریکٹیکل ڈیمانسٹریشن مانگتی ہے۔ دنیا چھُنہٕ مانان صرف کتھو سۭتۍ۔ آز چھُ کتھن ویلیو کم، آز چھُ کرنس۔ آپ جتنا لرننگ بائی ایکشن کریں گے، اتنا آپ سیکھ جائیں گے۔ آج صرف آپ صرف باتیں نہیں کر سکتے۔ اسی طرح سے اَسہِ ووٚن یِمن لُکن سوٗد چھُ غلط، شراب چھُ حرام، ہُہ چھُ یہِ چیٖز، ڈرگس وغیرہ، اتنی ساری چیزیں۔ کیا ہمارے پاس اس کے آلٹرنیٹیوز ہے؟ ہم کس طرح سے اس سوسائٹی کو بچائیں گے؟ ہم کس طرح سے اپنی فکر کو بچائیں گے؟ ہمارے پاس آلٹرنیٹیوز نہیں ہے۔ نتیجتاً أسۍ چھِ دۄہ کھۄتہٕ دۄہ یِمن فکرن ہٕنٛدۍ گژھان زیادٕ شکار۔ بات سمجھ میں آئی؟ جیسے میں نے سکول کی بات کی، اَسہِ کُس چھُ آلٹرنیٹس پٮ۪ٹھ میلنسنس پرللس منٛز سکول؟ اَسہِ کُس چھُ آلٹرنیٹس منٛز DPSس پرللس منٛز سکول؟ وۄنۍ اگر کانٛہہ سکول چھُ، وہاں آپ دیکھیں ان کا مینجمنٹ، ان کی ایڈمنسٹریشن، یہِ چھُنہٕ یَتھ سکوٗلس تانہٕ کینٛہہ۔ ییٚلہِ تُہۍ ؤنِو، آپ نے جس تھالی میں کھایا اسی میں چھید بھی کر رہے ہیں، بہٕ چھُس نہٕ وَنان یہِ، it can be exception، مےٚ چھَنہٕ اَمِچ پتہ کینٛہہ، لیکن باقٕے سکول آپ اوور آل، میں جنرلائز بات کرتا ہوں۔ تُہۍ وٕچھِو جنرلائزس منٛز ہمارے جو اسلام نام کے سکول ہے نا، بہٕ گوس أکِس سکوٗلس منٛز، سُہ اوس اسلام کِس ناوس پٮ۪ٹھ، کیونکہ میں نے ابتدا ایز ٹیچر ہی کی ہے۔ تو جب میں نے وہاں پہ دیکھا، سیلبس وٕچھ مےٚ تَتہِ عربکسس، کیٛازِ مےٚ اوس اُکُن زیٖر رژھ کھنٛڈ۔ مےٚ وٕچھ تَتہِ یُس 1987س منٛز چھُکھ سیلبس کوٚرمُت لاگوٗ عربکسس، اسلامیاتس، سُہ چھُ چلان 2012 منٛز تہِ تہٕ 2014 منٛز تہِ۔ تَتھ چھَنہٕ کٕہٕنۍ اپڈیشن۔ تُہۍ وٕچھِو ییٚتہِ کۭتیٛاہ آے انگلش بُک آے یا باقٕے جو اتنا یہ، مطلب ہمارے سکول میں کیریکولم میں ہوتے ہیں، اَتھ منٛز کۭژاہ اپڈیشن آے، کۭتیٛاہ ؤرجن آے، کۭتیٛاہ فاروٲڈ گٔے یِم۔ أسۍ چھِ تٔتنٕے سلیما فِلما تہٕ رزقا۔ یہِ اوس اَسہِ وَنان پَنُن شیخ، دَپان أسۍ چھِ تِم الفاظ پَرناوان یِم نہٕ عربی الفاظ چھِ، فِلما چھُنہٕ کانٛہہ لفظٕے۔ أسۍ چھِ أمِس بَچَس پَرناوان یِہوٚے فِلما تہٕ سلیما۔ یہ کوئی الفاظ ہے ہی نہیں۔ یہِ چھُ اَسہِ اِسلامَس سۭتۍ حال۔ ناو چھُ اِسلام، ایک طرف سے نام اسلام ہے، دوٚیمہِ طرفہٕ چھُ وٕچھان اَتے چھِ اِسلامَس یِوان ذبح کرنہٕ۔ وہیں پہ اسلام نام ایجوکیشن۔ بہٕ اوسُس أکِس سکوٗلَس منٛز، دَپان ہے ییٚتہِ حظ پَرناوو سیٖرت، یہِ چھُ مےٚ اونر وَنان۔ دَپان سیٖرت پَرناو، تِکیٛازِ اَسہِ حظ چھِ ییٚتہِ مُختٔلِف طبقَن ہِنٛدۍ بَچہِ، شیعہ تہِ چھِ، سُنی تہِ چھِ، پَتہٕ چھِ سُنیَن منٛز تہِ مُختٔلِف طبقَن ہِنٛدۍ۔ سیٖرتَس پٮ۪ٹھ گژھِ نہٕ اختلاف، بیٚیہِ عربی لینٛگویجَس پٮ۪ٹھ گژھِ نہٕ اختلاف۔ ٹھیک، میں نے کہا ٹھیک ہے، اچھی بات ہے، تُہۍ کٔرِو اَتھ اِنِشیٹ۔ یِمو ووٚن مولوی صٲبہ، کیونکہ میں خود اسلامیات نہیں پڑھاتا تھا۔ یِمو ووٚن مولوی صٲب اَتہِ، وۄنۍ لوگُکھ نا پَرناوُن۔ یُتھُے ایڈمِشن گوٚو کلوز، یِمو کوٚر مولوی صٲبَس چھُٹی۔ میں نے ان سے پوچھا کہ تۄہہِ ایڈمِشن وِزِ ووٚنوُ یِتھ پٲٹھۍ ییٚتہِ پَرناوان اسلامیات عربک، دَپان یہِ حظ چھِ آسان ایڈمِشن خٲطرٕ۔ پَتہٕ کُس چھُ ؤریَس پرٛژھان؟ اسلام کے نام پہ، نام ہے اسلام، گۄڈٕنیُک لفظ چھُ تَتھ اسلامٕے ناو۔ یہِ چھِ اسلٲمی سکوٗلَن اندر۔ لہٰذا ہمیں بھی شکایت ہے ان خداوندانِ مکتب سے، سبق شاہی بچوں کو دے رہے ہیں خاکہ بازی کا۔ تو لہٰذا یہ غزو فکری چھُ بڑٕ اہم ٹاپک۔ اَسہِ کوٚر صرف اَمیُک آز مقدمہ ذکر، کیونکہ یہ سیریز آف لیکچرز ہے۔ امید ہے کہ آپ انشاءاللہ اس کے ساتھ جڑیں گے اور آپ کو یہ پتہ چلے گا، جیسے اوترٕ ووٚن أکۍ بریلی مولوی صٲبن، دوٚپُن أکِس جایہِ کوٚرُکھ أکۍ، یعنی اس لیے نہیں کہ میں اس کی تائید اس اعتبار سے کرتا ہوں کہ وہ عقیدے میں صحیح ہے، اس لیے کہ بات اس کی صحیح ہے اور ہماری حالت کہاں پہ ہے۔ دوٚپُن أکِس بچی کوٚرُکھ نکاح، جب وہ وہاں گئی اپنے مائکے، تو کیونکہ شوہر کا مسئلہ تھا، تو اس نے دیکھا تٔمِس چھُ بنٲیِتھ مَسہِ پٮ۪ٹھ کرٛاس۔ یہِ گٔے کیوٗریَس، ییٚتہِ کیٛاہ دٔلیٖل، أمِس کیٛازِ کرٛاس بنٲیِتھ؟ وارٕ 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 اس نے دیکھا اور یہ دریافت ہوا کہ پوٗرٕ فیملی چھِ کرسچن۔ خانٛدر کٔمۍ آسہِ کوٚرمُت؟ مٔنٛزِم یور کُس آسہِ؟ منٛزٕ باگ کم آسان؟ کۭتۍ پروگرام چھِ ؤریَس گژھان؟ پتہٕ ییٚلہِ نکاح تہِ گوٚو، نکاحس منٛز ییٚلہِ مےٚ قُربت چھُ، قُربتس منٛز لٔج أمِس یہِ پتہ۔ اور اَمہِ پَتہٕ کوٚر مےٚ تحقیٖق، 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 أمۍ وٕچھ پوٗرٕ فیملی چھِ کرسچن۔ یہ ہماری کشمیر کا حال ہے۔ اَسہِ چھَنہٕ پَیی۔ اَسہِ دِتُکھ بیگا اَکھ، دوٚپُکھ، "نیٖرِو، یہِ گوٚو گفٹ۔" اور اَتھ چھِ وَنان تِم کرسچن، یہِ گوٚو پنڈورا باکس۔ یہی پنڈورا باکس جب ہم نے گھر میں کھولا، ساری برائیاں دنیا میں آ گئی۔ یہی پنڈورا باکس ہم کو یہ دے رہے ہیں۔ لہٰذا یہِ پنڈورا باکس، یہِ کَرو أسۍ بیٚیہِ بنٛد۔ ایٹ لیسٹ کَرو أسۍ، أسۍ وَنو، أسۍ ہٮ۪کو مُقابلہٕ کٔرِتھ۔ أسۍ کَتہِ کَرو ویسٹرن کنٹرین مُقابلہٕ وٕنکیٚنَس؟ سٲنۍ کۄس حیثیت چھِ؟ اگرچہ مُسلمان چھِ 125 ارب، 1.25 کروڑ ہے یہاں پہ، لیکن ان کی حیثیت ہے کغثاء السیل۔ جس طرح یِتھ پٲٹھۍ پیغمبر صٲبن ووٚن، یِتھ پٲٹھۍ سمندرس پوٚس چھُ کھسان، یِتھے پٲٹھۍ آسان لِتھٕ لور کران۔ ہماری کوئی حیثیت نہیں ہے۔ لہٰذا ہم یہاں پہ اختتام کرتے ہیں۔ انشاءاللہ آئندہ سے ہم اس درس میں آئیں گے پھر، اور پتہٕ وَنو أسۍ یِم سٲری چیٖز، تعارُفس، تاریٖخس، یِم کروسیڈس کیٛاہ ٲسۍ، اَمِکۍ ساحات، یِم چھِ بڑٕ اہم۔ کتٮ۪ن کتٮ۪ن چھِ یِوان یہِ غزوہ فکری لڑنہٕ؟ سکول کی میں نے ایک ایگزامپل دی۔ ہاسپٹلز آپ کے ذہن میں آیا؟ نہیں آیا نا؟ نہیں آیا۔ نرسنگ ہومز آپ کے ذہن میں آیا؟ نہیں آیا۔ مارکیٹس آپ کے ذہن میں نہیں آئے۔ یہ ساری چیزیں غزوہ فکری کے فیلڈز ہے۔ اور وسائل کس طرح یہ استعمال کرتے ہیں؟ یہ آپ کو دیں گے ایک کاغذ میں پرزہ، یا یِم دِن تۄہہِ کُنہِ لِفافَس منٛز پیک کٔرِتھ، دَپنو یہِ گوٚو شوٚد، یہِ چھُ شوٚد ہنی، یہِ چھُ ماچھ، لیکن اندر سے اس میں زہر ملا ہوا ہوگا۔ اَسہِ یی نہٕ یہِ سمجھ تِتھ پٲٹھۍ۔ سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ 5 منٹ تھاوو أسۍ کوسچن آنسر حظ، اس کے ساتھ ہم اس سیشن کو اختتام کرتے ہیں۔ فی الحال یہاں تک آپ کو جو بھی کوئی کنفیوژن رہا، کانٛہہ چیٖز ایڈ کرُن، کُنہِ چیٖزس وضاحت ضروٗرت، یا کوئی مسئلہ آپ پوچھنا چاہتے ہیں اس بارے میں، تو آپ پوچھ سکتے ہیں۔ سر، جو آپ نے ابھی بات بولی نا کہ مولوی صٲبَس چھِ یِوان اکھ الگ اکھ خیال کہِ اَسہِ چھِ مولوی صٲبَس چھِ کینٛہہ دٮ۪ماغَس منٛز فِکس اِمیج گٔمٕژ، أسۍ چھِ تی سونٛچان۔ تہٕ مگر تُہۍ کۭتیٛاہ چھِو اَتھ کَتھِ سۭتۍ اتفاق تھاوان کہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ تہِ